تہِ ذمہٕ دٲری، تِمن چھِ حقوٗق اکھ أکۍ سٕنٛدۍ آسان، یِم تِم پوٗرٕ گژھن کرٕنۍ۔ انسانس چھُ انسان سٕنٛز رٲچھ کرٕنۍ، حفاظت کرٕنۍ۔ انسانس چھُ انسانس سۭتۍ رُت سلوٗک کرُن۔ یہِ یتھ تہِ شعبس منٛز آسہِ پنٕنۍ کٲم انجام دِوان، یہِ گژھِ پنُن شعبہٕ پاکیزگی ہٕنٛدِس بُنیادس پٮ۪ٹھ پکناوُن۔ یہِ گژھِ پننِس کارٕبارس منٛز صفٲیی تہٕ سُتھرٲیی انٕنۍ۔ یہِ گژھِ دیانتدٲری ہُنٛد مظاہرٕ کرُن۔ یہِ گژھِ ایٖماندٲری سان پنٕنۍ کٲم انجام دیُن۔ اگر یہِ لُکن ہٕنٛدِ کھٮ۪ن چٮ۪نُک سامان چھُ تھاوان میسر، سُہ کھٮ۪ن چٮ۪نُک سامان گژھِ صاف، شوٗژ تہٕ پاک آسُن۔ اگر أمۍ تتھ منٛز کُنہِ قٕسمُک ہیرٕ پھیرٕ کوٚر، تیٚلہِ چھُ یہِ بحیثیتِ مُجرِم۔ ییٚلہِ یہِ مُجرِم چھُ بنان، لٲزمن چھُ أمِس سزا تہِ لگان۔ سزا چھُنہٕ ضروٗری کہِ یُتھُے اِنسان کانٛہہ غلط کٲم کرِ، فوراً گژھِ تٔمِس عذاب نٲزِل، تٔمِس لگہِ سزا۔ یہِ سزا ہیٚکہِ ژیٖرۍ تہِ یِتھ، یہِ سزا ہیٚکہِ پگاہ تہِ یِتھ، یہِ سزا ہیٚکہِ شاید دُنیاہَس منٛز یی نہٕ کُنہِ وِزِ، مگر آخرتس منٛز چھُ لٲزمن أمِس سزہُک مُقابلہٕ کرُن، أمِس چھُ سزا رٹُن۔ سُہ ظُلم تہٕ جبر ییٚمۍ پانس پٮ۪ٹھ، پننٮ۪ن باین پٮ۪ٹھ، پننِس سماجس منٛز، پننٮ۪ن اوٚنٛدۍ پٔکۍ لُکن سۭتۍ کوٚرمُت چھُ، تمیُک چھُ أمِس بہرحال وبال لٲزمن یِنہٕ وول، تہٕ تتھ وبالس ہیٚکہِ نہٕ أمِس کانٛہہ پتہٕ ٹٲلِتھٕے۔ اللہ سبحانہ تعالیٰ چھُ اسہِ ہدایت کران، رہنمٲیی تہٕ رہبری کران۔ تِکیازِ انسان بنوو تٔمۍ رۄبن خاص مخلوق، أمِس گژھن خاص وصف تہِ آسٕنۍ، أمِس گژھِ خاص سونچ تہِ آسُن، أمِس گژھن خاص خیالات تہِ آسٕنۍ۔ یہِ گژھِ خاص پٲٹھۍ وۄتھُن تہِ، خاص پٲٹھۍ بِہُن تہِ، خاص پٲٹھۍ کھیوٚن تہِ، خاص پٲٹھۍ چیوٚن تہِ تہٕ خاص پٲٹھۍ بیٚیَن سۭتۍ ورتاو تہِ کرُن۔ اللہ سبحانہ تعالیٰ چھُ سورہ نساء کِس آیت نمبر 29 اندر ارشاد فرماوان، یا ایھا الذین آمنوا لا تأکلوا اموالکم بینکم بالباطل الا ان تکون تجارۃ عن تراض منکم ولا تقتلوا انفسکم ان اللہ کان بکم رحیما۔ اے ایمان والیو، اسہِ چھُ سارنٕے دعویٰ، أسۍ چھِ ایماندار، أسۍ چھِ سٲری ونان أسۍ چھِ مسلمان۔ اَسے کُن چھُ مُخاطب کائناتُک رۄب، کائناتُک خالق، اَسہِ پٲدٕ کرن وول تہٕ سانہِ زندگی منٛز سانہِ خٲطرٕ سہوٗلیات بہم کرن وول تہٕ پتہٕ اَسہِ حساب ذرس ذرس ہٮ۪نہٕ وول۔ سُہ رۄب چھُ اَسہِ کُن مُخاطب گژھان۔ اے ایمان والیو، پانہٕ ؤنۍ ٲسۍزیو نہٕ مال ناجٲیز طریٖقو کھٮ۪وان کینٛہہ۔ اکھ أکۍ سُنٛد مال ٲسۍزیو نہٕ کھٮ۪وان، اکھ أکۍ سُنٛد رۄپَے ٲسۍزیو نہٕ کھٮ۪وان، اکھ أکۍ سُنٛد سرمایہِ ٲسۍزیو نہٕ کھٮ۪وان، اکھ أکۍ سُنٛد پونٛسہٕ ٲسۍزیو نہٕ کھٮ۪وان، اکھ أکۍ سُنٛد تجارت کران ٲسِو، تتھ منٛز ٲسۍزیو نہٕ دھاندلی تہٕ بے ایمٲنی کران۔ ییٚتہِ نہٕ کُنہِ طریٖقہٕ پانہٕ ؤنۍ ناجٲیز طریٖقہٕ ٲسِو اکھ أکِس نِش پونٛسہٕ حٲصِل کرنٕچ کوٗشِش کران، مال حٲصِل کرنٕچ کوٗشِش کران۔ مگر اگر تۄہہِ کانٛہہ خرید فروخت آسہِ کرُن، تتھ منٛز چھُنہٕ کانٛہہ حرج، مگر سُہ خرید فروخت گژھِ آسُن شوٗژن بُنیادن پٮ۪ٹھ، سُہ گژھِ اصوٗلن پٮ۪ٹھ آسُن، سُہ گژھِ انصافس پٮ۪ٹھ مبنی آسُن، سُہ گژھِ نہٕ کٲنٛسہِ ہُنٛد حق تلف کرنہٕ کِس بُنیادس پٮ۪ٹھ آسُن کِہیٖنۍ۔ ولا تقتلوا انفسکم، بیٚیہِ مہٕ کٔرِو پنُن پان ہلاک کینٛہہ، پنُن پان مہٕ کٔرِو قتل کینٛہہ، پننِس پانس مہٕ دِیِو ایذا کینٛہہ، پننِس پانس مہٕ دِیِو تکلیف کینٛہہ۔ ان اللہ کان بکم رحیما، اللہ سبحانہ و تعالیٰ چھُ نیک، نہایت مہربان۔ تٔمۍ چھِ مہربٲنی اَسہِ پٮ۪ٹھ کٔرمٕژ۔ تٔمۍ کائنات سٲرٕے سانہِ خٲطرٕ بنوو، تٔمۍ آفتاب تہٕ ماہتاب بنوو، تٔمۍ کہکشاں بنٲے، تٔمۍ نباتات تہٕ جمادات بنٲوِتھ، تٔمۍ زٔمیٖن بنوو، تٔمۍ آسمان بنوو، تٔمۍ آب بنوو، تٔمۍ خۄشکی بنوو، تٔمۍ سانہِ خٲطرٕ زٔمیٖنَس منٛز اناج چھُ وۄپداوان، آسمان چھُ بٲرِش ترٛاوان۔ یہِ چھِ تٔمۍ سٕنٛز مہربٲنی۔ سُہ رۄب چھُ اَسہِ پٮ۪ٹھ مہربان، چھُ نہایت مہربان۔ تَوَے چھُ رۄب وَنان، پانَس پٮ۪ٹھ تہِ کٔرِو تُہۍ پانَے رحم۔ پانَس سۭتۍ کٔرۍزیو نہٕ پانَے ظُلُم، پانَس سۭتۍ کٔرۍزیو نہٕ پانَے جبر کینٛہہ۔ ولا تلبسوا الحق بالباطل وتكتمون الحق وأنتم تعلمون۔ صحیح ٲسۍزیو نہٕ غلطس سۭتۍ رلاوان، ٹھیٖک ٲسۍزیو نہٕ غلطس سۭتۍ رلاوان، ملاوٹ ٲسۍزیو نہٕ کران کینٛہہ۔ پوٚز تہٕ اَپُز گژھِ نہٕ رلاوُن، اَصٕل تہٕ فراق گژھِ نہٕ رلاوُن، دۄد تہٕ آب گژھِ نہٕ رلاوُن، حلال تہٕ حرام گژھِ نہٕ رلاوُن، موٚکُر تہٕ ٹھیٖک گژھِ نہٕ رلاوُن، جٲیز تہٕ ناجٲیز گژھِ نہٕ رلاوُن۔ وتكتمون الحق وأنتم تعلمون۔ بیٚیہِ ٲسۍزیو نہٕ حق چھُپاوان کینٛہہ۔ زٲنِتھ مٲنِتھ ٲسۍزیو نہٕ حقس پٮ۪ٹھ پردٕ ترٛاوان۔ حق ٲسۍزیو نہٕ چھُپاوان کہِ حق آسہِ وَنُن، یہِ گژھِ ببانگِ دۄہلہِ وَنُن۔ یہِ گژھِ ڈنکے کی چوٹ پہ وَنُن۔ اتھ حق وننس منٛز گژھِ نہٕ انسان تساہل کرُن کینٛہہ، انسان گژھِ نہٕ اتھ منٛز کمی بیشی کرُن کینٛہہ، یہِ گژھِ نہٕ کھوژُن۔ اگر بہٕ پننہِ گامہٕ کِس دُکاندارس خلاف آواز تُلہٕ، یُس دُکاندار حرام مال چھُ حلالس سۭتۍ رلاوان، یُس دُکاندار چھُ کٹہٕ مازس سۭتۍ ہوٗن ماز رلاوان، یُس دُکاندار چھُ چایہِ سۭتۍ، زیٖرو پوینٹ چایہِ سۭتۍ چھُ ڈٮ۪س چاے رلاوان، سومی چاے رلاوان، یُس دُکاندار چھُ تیٖلس سۭتۍ بیٚیہِ کانٛہہ میٹیٖریل رلاوان، یہِ ٲسۍتن کُس تہِ نفر، چانہِ گامُک بوٚڑ ٲسۍتن، چانہِ شہرُک بوٚڑ ٲسۍتن، مگر ییٚلہِ ژےٚ بٲسی یہِ چھُ غلط کران، أمِس خلاف ٲسۍ آواز تُلان، حُکامِ اعلیٰ نِش ٲسۍ أمۍ سٕنٛز شکایت، اگر پانہٕ پوش آسہٕ، حُکامن نِش ٲسۍ شکایت کران۔ ژٕ ٲسۍ رپورٹ کران حکوٗمتس نِش، ژٕ ٲسۍ رپورٹ کران محکمہ مالس نِش، ژٕ ٲسۍ رپورٹ کران عدالتس منٛز، ژٕ ٲسۍ رپورٹ کران تھانس منٛز۔ ژےٚ چھی پولیس اَمے غرضہٕ خٲطرٕ، ژےٚ چھی آفیسر چانہِ خٲطرٕ۔ تِم چھِنہٕ یِہوٚے ہٲے مٲے تنخواہ نِوان، تِم چھِ چانہِ تہٕ میانہِ موٗجوٗب تنخواہ۔ لہذا ییٚلہِ ژےٚ بٲسی کانٛہہ چھُ حق چھُپاوان، ییٚلہِ ژےٚ بٲسی کانٛہہ چھُ ملاوٹ کران، تس خلاف ٲسۍ آواز تُلان۔ تِکیٛازِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم متعلق چھُ اکھ واقعہ درج کران ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان، عن ابو ہریرہ رضی اللہ تعالیٰ عنہ قال، مر رسول اللہ صلی اللہ علیہ وآلہ وسلم برجل بيع طعام فأدخل يده فيه فإذا هو مغشوش، فقال رسول الله، ليس منا من غشا۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ روایت فرماوان، ریکارڈنگ کران، واقعہٕ چھِ ریکارڈنگ کران۔ اکہِ وِزِ درٛاے جناب محمد رسول اللہ صلی اللہ علیہ وسلم اکہِ بازرٕ مٔنٛزۍ، مدینہ کہِ بازرٕ مٔنٛزۍ درٛایہِ آقائے نامدار، فخرِ موجودات، امام الانبیاء، قاضی القضاة، جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ بازرس منٛز چھِ مُختٔلِف چیٖز آسان کٕنٕنۍ۔ تَتہِ چھِ کٕنٕک تہِ آسان کٕنٕنۍ، تَتہِ چھِ وُشکہٕ تہِ آسان کٕنٕنۍ، تَتہِ چھِ مکٲے تہِ آسان کٕنٕنۍ، تَتہِ چھِ کھٮ۪ن چٮ۪نٕکۍ سامان آسان، تَتہِ چھِ لاگنٕکۍ پَلو آسان، تَتہِ چھِ ڈیکوریشنُک سامان آسان، تَتہِ کیٛاہ کیٛاہ چھُنہٕ آسان۔ یہِ سورُے چھُ آسان بازرس منٛز۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم چھِ تشریف نِوان أکِس شخصس نِش، یُس زَن اناجُک کارٕبار اوس کران، یُس مکٲے اوس کٕنان، یُس کٕنٕک اوس کٕنان، یُس توٚمُل اوس کٕنان، یُس وُشکہٕ اوس کٕنان، یُس زَن کھٮ۪ن چٮ۪نٕکۍ سامان اوس پننِس وانس پٮ۪ٹھ فروخت کران۔ أمۍ سٕے نِش نیوٗ تشریف آقائے نامدار جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ تَمہِ پتہٕ وُچھُکھ اکھ کٕنکہٕ بُہُرۍ۔ تَتھ کٕنکہٕ بورِ پٮ۪ٹھ کَنۍ دِژٕکھ نظر، اَتہِ وُچھُکھ، اَتھ چھُ خۄشٕک باسان، چھُ ہوٚکھ باسان، تِکیٛازِ بازَس منٛز یُس چیٖز آسہِ، سُہ گژھِ ہوٚکھ آسُن، سُہ گژھِ نہٕ اوٚدُر آسُن۔ عظمت وٲلۍ پیغمبرن۔